علامہ ابن قیم رحمہ اللہ تعالیٰ فرماوان کہ أکِس مُسلمانس کیازِ چھِ سیرت رسول صلی اللہ علیہ وسلم ضروٗری پرٕنۍ۔ تِم فرماوان پانٛژھ چیٖز چھِ، پانٛژھ وجوہات چھِ، ییٚمہِ کِس بُنیادس پٮ۪ٹھ أکِس مُسلمانس خٲطرٕ یہِ وٲجِب تہٕ ضروٗری چھُ کہِ سُہ گژھِ سیرت رسول صلی اللہ علیہ وسلم پرٕنۍ۔ گۄڈٕنیُک چیٖز سُہ فرماوان، دپان، سون دُنیا تہٕ ٲخرتُک دارمدار چھُ رسول پاک صلی اللہ علیہ وسلم سٕنٛدِس ذاتس پٮ۪ٹھ۔ یعنی ییٚلہِ أسۍ دُنیاہَس منٛز یِتھَے پٲٹھۍ سُے طریٖقہٕ کَرو اختیار یُس ہٮ۪تھ آے جناب محمد رسول اللہ صلی اللہ علیہ وسلم، تیٚلہِ ہٮ۪کو أسۍ ٲخرتَس اندر کامیاب گٔژھِتھ۔ دَپان اَمی مُدعا، اَتھ وجہ کِس بُنیادَس پٮ۪ٹھ ہسا چھِ سیرت رسول صلی اللہ علیہ وسلم ضروٗری پَرٕنۍ۔ گۄڈٕنیُک چیٖز۔ دوٚیِم چیٖز تِم فرماوان، سیرت کیٛازِ چھِ اَسہِ ضروٗری پَرٕنۍ، سیرتُک مُطالعہ کیٛازِ چھُ اَسہِ ضروٗری کَرُن؟ تِم فرماوان کہِ مُسلمانَن ہُنٛد عقیٖدٕ چھُ، مُسلمانَن ہٕنٛز نسبت چھِ، یِم چھِ محبتُک اظہار کران جناب رسول اکرم صلی اللہ علیہ وسلمس سۭتۍ۔ پنُن محبتُک اظہار چھِ یِم کران رسول پاک صلی اللہ علیہ وسلمس سۭتۍ، یتھ متعلق رسول پاک صلی اللہ علیہ وسلمو تہِ فرمو، "لا یؤمن احدکم حتی اکون احب الیہ من والدہ ووالدہ والناس اجمعین۔" یوٚتس تامَتھ ہسا تُہۍ مٲلِس ماجہِ ہِنٛدِ کھۄتہٕ دُنیہِکٮ۪ن لوٗکھ، ییٖتیٛاہ دُنیاہَس منٛز لوٗکھ چھِ، تَمہِ کھۄتہٕ بہٕ زیادٕ ٹوٹھ آسہٕ، تُہُنٛد ایٖمان چھُنہٕ مُکمل توٚتس تامَتھ کِہیٖنۍ۔ امام بخاری رحمہ اللہ تعالیٰ ہن یہِ اوٚنمُت کتاب الایمانس اندر یہِ حدیث مبارک کہِ اگر ژےٚ مول آسہِ اَکہِ طرفہٕ، بیٚکہِ طرفہٕ آسہِ ژےٚ شریعت، ژےٚ چھُے شریعتُک حُکُم مانُن۔ دپان اَسہِ ہسا چھِ رسول پاک صلی اللہ علیہ وسلم سۭتۍ محبت، محبتُک اظہار چھِ أسۍ کران، اوے تہِ چھِ اَسہِ سیرت رسول پاک صلی اللہ علیہ وسلم پرٕنۍ۔ دوٚیِم، ترٛیٚیِم چیٖز تِم فرماوان، دپان ترٛیٚیِم چیٖز تِم فرماوان، اَسہِ کیٛازِ چھِ سیرت پرٕنۍ؟ دپان قرآنن ہسا دیُت قرار، اللہ تعالیٰ ہن دیُت قرار کہِ تۄہہِ خٲطرٕ چھُ بہتریٖن اسوہ حسنہ، بہتریٖن آیڈیل، بہتریٖن نموٗنہٕ چھُ تۄہہِ خٲطرٕ رسول پاک صلی اللہ علیہ وسلمن ہٕنٛز زندگی۔ دپان ییٚلہِ تام أسۍ زندگی نِش وٲقف آسو کِہیٖنۍ، سانہِ خٲطرٕ ہیٚکہِ نہٕ سُہ آیڈل بٔنِتھ۔ اَمہِ مُطٲبِق ہسا چھِ، کیٛازِ کہِ قرآنن دیُت قرار، یہِ چھُ بہتریٖن نموٗنہٕ تُہنٛدِ زندگی ہُنٛد خٲطرٕ۔ تَمہِ مُطٲبِق ہسا چھِ اَسہِ رسول پاک صلی اللہ علیہ وسلمن ہٕنٛز سیرت ضروٗری پرٕنۍ۔ دپان یہِ اوس ترٛیٚیِم۔ ژوٗرِم تِم فرماوان، دپان قرآنِ شریعتُک یُس سرچشمہٕ چھُ، شریعتُک یُس دارمدار چھُ، سُہ چھُ دۄن چیٖزن پٮ۪ٹھ۔ اکھ گوٚو قرآنِ مجیٖد، بیٚیہِ گوٚو رسول پاک صلی اللہ علیہ وسلمن ہٕنٛدۍ سنت، احادیث مبارکہ رسول پاک صلی اللہ علیہ وسلمن ہٕنٛدۍ۔ دپان یِمن دۄنوٕنی، قرآن تہٕ حدیثُک سرچشمہٕ چھُ ذات رسول پاک صلی اللہ علیہ وسلم۔ رسول اللہ صلی اللہ علیہ وسلم ہٕنٛز ذات چھِ امیُک، قرآن تہٕ حدیثُک سرچشمہٕ چھُ رسول پاک صلی اللہ علیہ وسلم۔ یِمن پٮ۪ٹھ گوٚو قرآنِ مجیٖد نٲزِل تہِ، احادیث مبارک چھُ یِہُنٛد فرمان۔ اَمہِ مُطٲبِق ہسا چھُ اَسہِ ضروٗری کہِ أسۍ پرو رسول پاک صلی اللہ علیہ وسلمن ہٕنٛز سیرت۔ یہِ اوس ژوٗرِم چیٖز۔ پوٗنٛژِم چیٖز، علامہ ابن قیم رحمہ اللہ تعالیٰ فرماوان، دپان اللہ تعالیٰ سٕنٛز وحدانیت پتہٕ، توحیٖد پتہٕ، خداے سٕنٛدِ توحیٖد پتہٕ چھُ اَسہِ ایٖمان اَنُن رسول پاک صلی اللہ علیہ وسلم سٕنٛدِس رسالتس پٮ۪ٹھ۔ سون تکمیٖل ایٖمان ہسا گژھِ تیٚلہِ، ییٚلہِ أسۍ ایٖمان اَنو جناب رسول اکرم صلی اللہ علیہ وسلم سٕنٛزِ ذٲژ پٮ۪ٹھ، تیٚلہِ گژھِ سانہِ ایٖمانٕچ تکمیٖل۔ دپان تکمیٖل ایٖمان کرنہٕ خٲطرٕ چھِ اَسہِ رسول پاک صلی اللہ علیہ وسلم سٕنٛز زندگی ضروٗری پرٕنۍ، یِہٕنٛز سیرت چھِ اَسہِ ضروٗری پرٕنۍ۔ یِم ٲسۍ تِم پانٛژھ پوینٹ یِم علامہ ابن قیم رحمہ اللہ تعالیٰ بیان کران کہِ پانٛژو چیٖزو نسبت چھِ اَسہِ سیرت رسول پاک صلی اللہ علیہ وسلم ضروٗری پرٕنۍ۔ یعنی زندگی ہُنٛد، چاہے أسۍ عبادت کرو یا دُنیاہُک کانٛہہ تہِ معاملہٕ أسۍ أنٛزراوو، سُہ گژھو تٔتھۍ طریٖقس پٮ۪ٹھ گژھُن، تتھ پٮ۪ٹھ گژھِ آسٕنۍ اطاعت جناب رسول اکرم صلی اللہ علیہ وسلمس۔ سۄ اطاعت ہٮ۪کو أسۍ تیٚلہِ کٔرِتھ، ییٚلہِ أسۍ رسول پاک صلی اللہ علیہ وسلم سٕنٛزِ سیرت نِش آسو وٲقف۔